السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اَسہِ چھِ وۄمید زِ تُہۍ سٲری ٲسِو بصحت سلامت۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہٕ اَسہِ پنٛنِس حِفظ امانَس منٛز۔ ذایقہ کشمیٖری کِچنَس منٛز کَرٕ بہٕ آز تۄہہِ سۭتۍ کھٔزٕر آنٛچَن ہٕنٛز اہمیت شِیر۔ گۄڈٕنٮ۪تھ لاجہِ مےٚ یِم کھٔزٕر آنٛچہِ ژھرے تایہِ منٛز تہٕ یِمَن دِمہٕ بہٕ اَتھ منٛز تَوَن پھَش۔ چوٗنٛکہِ أسۍ چھِ کھٔزٕر کَران استعمال تہٕ اکثر لُکھ چھِ کھٔزٕرَن ہٕنٛز آنٛچہِ ضایع ژھٕنان کٔرِتھ، ییٚلہِ زَن یِمَن میڈِسنَل ویلیوٗ چھِ، یِم چھِ سانہِ صحتہٕ باپتھ یِتھَے کٔنۍ مُفیٖد، یِتھ کٔنۍ کھٔزٕر چھِ۔ یِمَن کھٔزٕر آنٛچَن ہٕنٛز اہمیت لٔج مےٚ تَمہِ ساتہٕ پَتہ، ییٚمہِ ساتہٕ مےٚ وٕچھ مدیٖنہ پاکَس منٛز ڈَبَن منٛز کھٔزٕر آنٛچَن ہٕنٛز پوڈَر آسان کٕنٕنۍ۔ مےٚ تہِ ہیٚتۍ ڈَبہٕ زٕ ژور تہٕ سۭتی کٔرٕم اَتھ مُتعلِق زانکٲری تہِ حٲصِل۔ مدیٖنہ پاکسٕے منٛز چھِ مےٚ اَمِچ اہمیت پَتہ لٔجمٕژ، نَتہٕ ٲسۍ نہٕ أسۍ تہِ کھٔزٕر آنٛچہِ استعمال کران۔ کھٔزٕر آنٛچَن ہٕنٛز پوڈَر چھِ یِوان دۄدَس سۭتۍ مِکٕس کرنہٕ تہٕ پَتہٕ چھُ یِوان سُہ دۄدٕ کَپ چٮ۪نہٕ۔ چوٗنٛکہِ کھٔزٕرَس منٛز تہِ چھُ آیرَن آسان وٲفِر مقدارَس منٛز۔ کھٔزٕرَس مُتعلِق چھِ یہِ تہِ یِوان وَننہٕ زِ اَتھ منٛز چھِ فُل غذا آسان تہٕ یِتھَے کٔنۍ چھِ کھٔزٕرچہِ آنٛچہِ تہِ صحتہٕ باپتھ سٮ۪ٹھٕے مُفیٖد۔ یہِ چھِ أڈجَن ہٕنٛز دَگ کران دوٗر تہٕ أڈجَن ہٕنٛدِ باپتھ چھِ یہِ سٮ۪ٹھٕے مُفیٖد۔ ییٚمہِ ساتہٕ یہِ پیٖسِتھ پوڈَر چھِ اَمِچ مٔلۍ ہٮ۪وان، یہِ چھِ واریاہ درٛوٚج۔ مےٚ سوٗنٛچ کہِ سانہِ ماجہِ بیٚنہِ کورِ چھِ یِم کھٔزٕر آنٛچہِ ضایع کران، تہٕ چھُنہ بہتر بہٕ کَرٕ آز تۄہہِ سۭتۍ یہِ شِیر زِ کھٔزٕر آنٛچہِ ہٕنٛز کۭژاہ اہمیت چھِ۔ تایہِ منٛز تَونہٕ سۭتۍ چھِ یِم کھٔزٕر آنٛچہِ ہنا ترٛوٚش پہمتھ گژھان۔ اَمہِ پَتہٕ چھِ یِم نیامہِ منٛز دَگنہِ۔ نیامہِ منٛز تہِ چھِنہٕ یِم پوٗرٕ پٲٹھۍ یِوان دَگنہٕ کینٛہہ، البتہ تھوڑا سا بٔس چھِ یِمَن آسان نیامہِ منٛزٕے کَرٕنۍ۔ تَمہِ پَتہٕ چھِ یِوان یِمَن مِکسَرَس منٛز پوڈَر بَناونہٕ۔ أزِچ ویٖڈیو چھِ شاٹ تہٕ البتہ بہٕ کَرٕ کینٛہَن وِورَن ہٕنٛدۍ ناو ہٮ۪نٕچ یَتھ منٛز کوٗشِش۔ خوشبو جان، زہرا رٲتھٕر، عاشق ڈار۔ یوٗزَر ID پٮ۪ٹھ چھِ اَکھ وِور لیکھان زِ اَسہِ چھِ تُہٕنٛزو ویٖڈیوو سۭتۍ واریاہ کینٛہہ ہیٚچھنہٕ باپتھ میلان۔ محترمہ، میٛٲنۍ تہِ چھِ یِہوٚے کوٗشِش روزان زِ یِم تہِ ذایقہ کشمیٖری کِچنٕکۍ وِور چھِ، یِمَن گوٚژھ ویٖڈیو وٕچھِتھ کینٛژھا حٲصِل تہِ گژھُن۔ تَمے کِنۍ چھَس بہٕ تۄہہِ سۭتۍ جان جان تجرُبہٕ شِیر کران۔ حالانکہِ مےٚ اوس آز شیڈوٗلَس منٛز تھوٚمُت بَٹر چِکَن بَناوُن، لیکِن مےٚ زون مُنٲسِب گۄڈٕ کَرو تۄہہِ سۭتۍ کھٔزٕر آنٛچَن ہٕنٛز اہمیت شِیر، تِکیٛازِ پٔتمِس ویٖڈیوَس منٛز ٲسۍ مےٚ ڈرٛاے فرٛوٗٹٕکۍ لڈوٗ بَنٲومٕتۍ۔ بہٕ چھَس یہِ زٲنِتھ زِ کینٛہہ ماجہِ بیٚنہِ کورِ چھِ پَتہٕ یِمَن ریسپِیَن ٹرٛاے کَران۔ وۄنۍ ییٚلہِ تُہۍ تہِ بَنٲیِو ڈرٛاے فرٛوٗٹ لڈوٗ تہٕ کھٔزٕر آنٛچَن ہُنٛد تہِ گژھِ فٲیدٕ تُلُن، یِم گژھن رٔژھرِتھ تھاونہِ تہٕ استعمال کرنہِ۔ کھٔزٕر آنٛچَن کۭژاہ پٔس گٔیہِ، اَمہِ پَتہٕ چھِ وۄنۍ یِم مِکسَرَس منٛز پیٖسنہِ۔ مِکسَرَس منٛز پیٖسنہٕ پَتہٕ چھِ یِم چھانہِ کَڑنہِ۔ چوٗنٛکہِ پاوَر گوٚو تہٕ مےٚ ہیٚچ نہٕ یِم پوٗرٕ پٲٹھۍ پیٖسِتھ کینٛہہ، البتہ تھوڑا سا پوڈَر درٛایہِ، ییٖژاہ بہٕ وٕنکٮ۪ن تۄہہِ سۭتۍ ہٮ۪کہٕ شِیر کٔرِتھ۔ وۄنۍ یِم اَتھ یِم کَنہٕ نیرَن، یِم پیٖسہٕ بہٕ پَتہٕ، یِم تھاوَکھ بہٕ أکِس بٲتلہِ ہِنٛدِ منٛز تہٕ کَروکھ استعمال۔ یَپٲرۍ ہٮ۪مو بیٚیہِ کینٛہَن وِورَن ہُنٛد ناو۔ چاڈورہ پٮ۪ٹھ چھِ قرۃ العین، نصرت جان، مہوِش، ہانگا ہندوارہ پٮ۪ٹھ شوکت بٹ، پرے اقرا، عرفان شیخ، راہی راہی، دُہان میٖر، تبسم جان۔ اقرا منظور چھِ وَنان، میٛانہِ باپتھ کٔرۍتو دُعا، اللہ تعالیٰ کٔرِن تۄہہِ سان سارنٕے وِورَن ہٕنٛدۍ مُشکِلات حل۔ عرفان شیخ، یِمو چھِ رات کِس ویٖڈیوَس منٛز پنٛنہِ سوالُک جواب بوٗزمُت، یِم چھِ شُکریہ کران۔ یَپٲرۍ کِنۍ وٕچھتو، یہِ پوڈرِ ہن کٔڑ مےٚ چھانہِ، وۄنۍ ترٛاوٕ بہٕ یہِ دۄدَس منٛز تہٕ یہِ کَرٕ بہٕ مِکٕس تہٕ اَتھ کَرو ٹیسٹ۔ تۄہہِ سۭتۍ کَرو شِیر زِ اَتھ کیُتھ ٹیسٹ چھُ گژھان۔ أکۍ وِورَن اوس سوال کوٚرمُت زِ نمکہِ زیتوٗن کیُتھ چھُ آسان۔ اللہ تعالیٰ سُنٛد ناو ہٮ۪تھ کَرٕ بہٕ وۄنۍ اَتھ ٹیسٹ۔ ماشاء اللہ، ماشاء اللہ، اَتھ چھُ بالکل تیُتھُے ٹیسٹ گژھان یُتھ کافی چھُ گژھان۔ ماشاء اللہ، ماشاء اللہ، ڈرٛاے فرٛوٗٹ کٮ۪ن لٔڈوَن تہِ کیٛاہ چھُ وَنُن، یِمَن تہِ چھُ بَڑٕ لطف یِوان۔ مےٚ کوٚر دۄدَس ٹیسٹ تہٕ لٔڈوَن ہُنٛد تہِ تُل مےٚ لطف۔ اللہ تعالیٰ ہَس کُن چھِ لاکھ لاکھ شُکُر یُس اَسہِ یِمَن نعمتَن ہُنٛد لطف چھُ تُلناوان۔ تہٕ وۄنۍ چھِ مےٚ نمکہِ زیتوٗنَس مُتعلِق تۄہہِ سۭتۍ تھوڑا سا ٹِپ کَرٕنۍ شِیر۔ تُہۍ چھِو وٕچھان، برٛونٛہہ کَنٮ۪تھ چھُ مےٚ یَتھ کاغذ ورقَس پٮ۪ٹھ یہِ نوٗن ہیوٗ۔ یہِ اوس أکۍ لیڈی آیُرویدِک دُکان پٮ۪ٹھ اوٚنمُت نمکہِ زیتوٗن تہٕ پَتہٕ اوٚنُن مےٚ نِش ہاونہٕ باپتھ۔ چوٗنٛکہِ یہِ چھُنہٕ نمکہِ زیتوٗن کینٛہہ، یہِ چھُ بالکل سُے نوٗن یُس أسۍ استعمال چھِ کران۔ وۄنۍ گوٚو، تھوڑا سا چُٹکی بھر چھِ اَتھ نمکہِ زیتوٗن رَلہٕ ترٛٲوِتھ۔ کوتاہ جان گٔیاو اگر سُہ دُکاندار پیور نمکِ زیتون دی ہا، حالانکہِ سُہ یی ہا کمٕے چُٹکی اکھ أمِس یِمن پونٛسن منٛز، مگر تیُتُے تہِ اوس أمِس ضوٚرتھ۔ تہٕ نوٗن رلٲیِتھ یوٗتاہ بٔرِتھ کاکُد دیُن، اَتھ کیٛاہ اوس تٔمِس کرُن؟ یہِ کوٚر مےٚ اَمہِ مۄکھٕ تۄہہِ سۭتۍ شیئر، تِکیٛازِ کینٛہہ ویٖورو اوس مےٚ سوال کوٚرمُت زِ نمکہِ زیتون کیُتھ چھُ آسان۔ ییٚلہِ نمکہِ زیتون چھِ زیٚوِ پٮ۪ٹھ ترٛاوان، سُہ چھُ زیٚوِ ٹھنڈک ہِش دِوان۔ اَتھ بارس منٛز ہٮ۪کہٕ نہٕ بہٕ وۄنۍ کِہیٖنۍ تہِ ؤنِتھ اَمہِ مٔزیٖد، تِکیٛازِ یہِ چھِ سٲنِس سماجس وٕنکٮ۪ن یُتھُے حالٕے۔ تہٕ اللہ تعالیٰ کٔرِن سٲنِس حالس پٮ۪ٹھ رحم، اَسہِ دِیِن تیُتھ توفیٖق زِ أسۍ کرو اکھ أکِس سۭتۍ اِنصاف۔ مےٚ اوس مٔزیٖد تہِ وٕنہِ واریاہَن ویٖورَن ہُنٛد ناو ہیوٚن، چوٗنٛکہِ ویٖڈیوَس منٛز چھَنہٕ تیٖژاہ گُنجٲیِش کینٛہہ۔ بہٕ چھَس تۄہہِ سارنٕے ویٖورَن ہُنٛد تہہِ دِلہٕ شُکریہ ادا کران زِ تُہۍ چھِو میٛٲنۍ ویٖڈیو لایِک کران تہٕ پنٛنٮ۪ن سٲتھیَن سۭتۍ چھِو شیئر کران۔ وۄنۍ یِمو نہٕ وٕنیُک تام سٲنۍ چینل چھِ سبسکرایب کٔرمٕژ، تِم کٔرۍتن چینل سبسکرایب، تہٕ یِم اَسہِ فیس بُک پیجَس پٮ۪ٹھ چھِ وٕچھان، تِم کٔرۍتن فیس بُک پیج فالو، تاکہِ یِنہٕ واجنٮ۪ن ویٖڈیوَن ہٕنٛز نوٹِفِکیشن واتہِ تِمن تامَتھ بر وقت۔ اِنشاء اللہ الرحمن یِمو نٔیِس ویٖڈیوَس منٛز تُہٕنٛدِ باپتھ نٔو ڈٲلۍ ہٮ۪تھ۔ توٚتام تُہۍ تہِ ٲسِو اللہ تعالیٰ ہَس حوالہٕ۔ اللہ نگہبان۔